ساتہٕ خطبہ فدکیہ فرمو حضرت زہرا سلام اللہ علیہن، اکھ نۄقطہٕ فرمووُن تتہِ نسن یہِ تہِ۔ فرموونکھ کہِ طاعتنا نظام للملة وإمامتنا أمانا من الفرقة یا للفرقة، کہِ سٲنۍ اطاعت، یعنی بعنوانِ کہِ أسۍ چھِ امام اُمتٕکۍ، أسۍ چھِ نصب گٔمٕتۍ پروردگارِ عالمہٕ سٕنٛدِ طرفہٕ، سٲنۍ اطاعت کرنہٕ سۭتۍ کیٛاہ گژھِ؟ اُمتس اندر، انسٲنی سماجس تہٕ معاشرس اندر گژھِ نظم پٲدٕ۔ انسٲنی معاشرس یی نظم تہٕ انضباط، اکھ ایڈمنسٹریشن گژھِ پٲدٕ۔ یعنی ایڈمنسٹریشن، یعنی دوٚیمٮ۪ن الفاظن منٛز، یعنی اگر اسہِ اکھ سسٹم چھُ بناوُن، یہِ سسٹم چھُ پروردگارِ عالمن بنوومُت اور سُہ سسٹم چھُ نظامِ امامت۔ اور ییٚمہِ ساتہٕ تُہۍ اتھ نظامِ امامتس اطاعت کٔرِو، یہِ سسٹم گژھِ امپلیمنٹ۔ توجہ کٔرۍزیو۔ یعنی اطاعت چھِ تُہنٛدِ طرفہٕ، نظاما للملة طاعتنا، سٲنۍ اطاعت۔ ییٚمہِ ساتہٕ تُہۍ اطاعت کٔرِو امامتس، امامتُک نظام گژھِ عملی، یُس زن امامتس منشوٗرِ الہی چھُ، یہِ ہٮ۪کو عملی کٔرِتھ ییٚمہِ ساتہٕ عوام تہٕ ملت تہٕ اُمت چھِ اطاعت کران۔ وإمامتنا أمانا من الفرقة۔ اور دوٚیِم نۄقطہٕ چھِ یہِ فرماوان کہِ یُس زن امامت سٲنۍ چھِ، یُس زن نظامِ امامت چھُ، یہِ ہسا چھُ امن۔ توجہ کٔرۍزیو، یہِ چھُ امن و آشتی ہُنٛد ذٔریعہٕ۔ یعنی اگر اُمت چھِ تفرق منٛز، من الفرقة یا من الفرقة یا للفرقة، یعنی اگر ملت چھِ فرقو منٛز نٮ۪بر کڑٕنۍ، اگر ملت چھِ ٹولیو منٛز نٮ۪بر کڑٕنۍ، اگر ملت چھِ ونڈو منٛز نٮ۪بر کڑٕنۍ، اگر ملت چھِ تِمو کیٹگریو منٛز نٮ۪بر کڑٕنۍ یِم زن اَسہِ کیڈر پننہِ پننہِ جایہِ بنٲومٕتۍ چھِ اور پنٕنۍ پنٕنۍ چیٖز چھِ تَمہِ خٲطرٕ مہیا کٔرمٕتۍ محلن منٛز، علاقن منٛز، سوسایٹین منٛز، معاشرس اندر، گامن اندر، شہرن اندر، اگر تَمہِ منٛز یہِ سوسایٹی نٮ۪بر چھِ کڑٕنۍ، تیٚلہِ چھُ کوٚتنس یُن؟ حضرت زہرا سلام اللہ علیہا تقاضہٕ کران، تیٚلہِ گوٚو نظاما أمانا من الفرقة، سۄ گٔے إمامتنا۔ تُہۍ کٔرِو قبوٗل یہِ کہِ یِم زن امام چھِ سٲنۍ، یُس زن علی مرتضیٰ علیہ الصلوۃ والسلام چھُ، یہِ چھُ امام، اور یہِ ہیٚکہِ تۄہہِ امہِ فرقہٕ منٛز، امہِ تفرقہٕ منٛز، امہِ ونڈٕ بٲزی منٛز، امہِ شہر بٲزی منٛز، امہِ قبیلگی منٛز، امہِ نسل پرستی منٛز، یہِ ہیٚکہِ تۄہہِ فقط اکوے ہستی نجات دِتھ، سُہ گوٚو امام، سُہ گوٚو امام علی مرتضیٰ علیہ الصلوۃ والسلام، سُہ گوٚو نظام امامت۔